1.5 ٹن چھُ یہِ وزن۔ السلام علیکم۔ أسۍ چھِ وٕنکیٚس ٹرکی ہٕنٛدِس أکِس قۄربان بازارَس منٛز، ییٚتہِ قۄربان کَٹھ، قۄربان جانوَر چھِ یِوان کٕننہٕ۔ ییٚتہِ چھِ نَو چھِ ییٚتہِ عیٖد، تۄہہِ چھُو 10 کٔشیٖرِ منٛز عیٖد۔ سانہِ طرفہٕ چھِ تۄہہِ سارنٕے ایڈوانسَس منٛز عیٖد مُبارک۔ تہٕ آز ہاوو تۄہہِ أسۍ ٹرکی منٛز کِتھ کٔنۍ چھِ قۄربان جانوَر کٕنان، بیٚیہِ کٕم کٕم جانوَر چھِ یِم خاص طور پٲٹھۍ ترجیح دِوان۔ یہِ گوٚو ییٚتیُک مارکیٹ بازار۔ اَتھ چھِ بٔنۍ کِنۍ تہِ زٕ ترٛےٚ اینٹرنس، یَپٲرۍ یہِ گاڑِ چھِ وٕنکیٚس نیران۔ ییٚتہِ چھِ اَتھ اَکھ چیٖز کلوزٕڈ مارکیٹ بَناونُک اَکھ سبب، سُہ گوٚو ییٚتہِ چھِ واریاہ روٗد پٮ۪وان ریگوٗلرلی، یَتھ جایہِ بہٕ چھُس۔ تَمہِ وجہ سۭتۍ چھِ پٮ۪وان یِمَن اَکھ کلوزٕڈ پٮ۪وان بَناوُن۔ یہِ چھِ عام دۄہَن آسان کار پارکِنٛگ تہٕ مگر قۄربان ییٚلہِ عیٖد چھِ آسان، تَمہِ وِزِ چھِ یِم یَتھ تھاوان اَکھ تیٖرَن خٲطرٕ، یُس تِمَن زیادٕ آرام مِلہِ۔ صفٲیی چھِ خاص یِوان خیال تھاونہٕ، ریگوٗلرلی یِوان صاف کرنہٕ۔ منٛزٕ چھِ یِمَن سارنٕے تھٲومٕژ چین۔ بیٚیہِ چھِ اَکھ ٹرکی منٛز خاص اَکھ چیٖز کہِ یِم ییٚتِکۍ لُکھ چھِ، یِم چھِ خاص طور پر کران بوٚڑ ماز استعمال پننہِ روزمرہ زندگی منٛز۔ ییٚتہِ چھِ کَٹھ یا ژھاوجہِ واریاہی کم۔ تَمہِ کِنۍ چھِ ییٚتہِ یِم ژور پانٛژھ پور بِلڈِنٛگ چھِ، ییٚتہِ چھِ زیادٕ ژۄن پورَن منٛز چھِ یِم بوٚڑ جانوَر کٕنان۔ یُس گۄڈٕنیُک اینٹرنس پور چھُ آسان بٔنۍ کِنۍ، تَتھ منٛز آسان کِہیٖنۍ لۄکٹِس پارٹَس منٛز کَٹھ، بیٚیہِ یا واریاہ کَم ژھاوجہِ آسان۔ ییٚتہِ چھِ لُکَن ہَتَکھ گژھان کینٛہہ بوٚڑ ماز کھٮ۪نہٕ خٲطرٕ۔ تہٕ بیٚیہِ چھِ بیٛاکھ اَکھ چیٖز، ییٚلہِ یہِ ماز قۄربان یِم کَران چھِ، تَتھ منٛز چھِ یِم خٲلی قۄربان بٲگراوان تِمَن لُکَن سۭتۍ، یِمَن لُکھ قۄربان چھِنہٕ کَران کینٛہہ۔ اَسہِ چھِ کٔشیٖرِ منٛز اَکھ بٔڑ بار اَکھ پرٛابلِم سۄ وٕنکیٚس فیس پٮ۪وان کَرٕنۍ۔ Kaç kilodur abi bu? یہِ چھِ ساروی کھۄتہٕ بوٚڑ وٕنکیٚس یہِ جانوَر، 1.5 ٹن چھُ یہِ وزن۔ گوٚو أمۍ سُنٛد اُستاد، ییٚمۍ سُنٛد یہِ چھِ پانَس۔ یہِ چھِ سٲری آرام فرمٲیِتھ، کیٛازِکہِ نیٚبرٕ چھِ اَصٕل موسم۔ ییٚلہِ کانٛہہ خریٖدار یی، تٔمِس ہاوان چھِ یِوان اَصٕل پٲٹھۍ مال۔ پِشاب چھِ یِوان أکِس سایڈَس پٮ۪ٹھ تھاونہٕ، پَتہٕ چھِ یِمو ڈرٛینو کِنۍ یِوان سُہ صاف کَرنہٕ، سُہ چھُ گژھان پَتہٕ پھُکھ وَسان بۄن۔ یَپٲرۍ چھِ لوڈِنٛگ، لُکھ چھِ یِوان، لُکھ چھِ پَنُن سامان تُلان، بَران چھِ یِم گاڑٮ۪ن منٛز۔ تہٕ افسوٗسٕچ کَتھ چھِ یہِ کہِ کٔشیٖرِ منٛز چھِ خاص طور پر قۄربان چھِ، یہِ چھِ یِوان شو آف خٲطرٕ کرنہٕ، یُس رانہٕ چھِ سۄنٮ۪ن گژھان یا پوٗرٕ کَٹھ چھُ سۄنٮ۪ن گژھان۔ تَتھ برعکس چھِ ٹرکی منٛز اَکھ چیٖز، یِم چھِ خٲلی یُس قۄربان ماز چھِ آسان، یِم چھِ اَتھ بٔڑۍ پیٖس کران، بٔڑۍ پھٔلۍ کران، پَتہٕ واتناوان تِمَن لُکَن تام یِمَن نہٕ قۄربان آسان کوٚرمُت کِہیٖنۍ نہٕ۔ کیٛازِکہِ یِمو قۄربان کوٚر، تِمَن چھِ آلریڈی گَرَس منٛز ماز آسان۔ اَسہِ پَزِ اَتھ پٮ۪ٹھ تھوڑا وٕنکیٚس کٔشیٖرِ منٛز کٲم کَرٕنۍ۔ یِم سٔنۍ چھِ، یِم قۄربان چھِ کَران، تِمَن دیُت نہٕ ماز کینٛہہ، سُے ماز دیُت اَسہِ تِمَن لُکَن یِمو نہٕ قۄربان آسان کوٚرمُت کِہیٖنۍ۔ بوٚڑ پَہمَتھ پھوٚل دِموکھ، تَمہِ سۭتۍ ہٮ۪کَن تِم تہِ اَصٕل پٲٹھۍ ماز کھٮ۪تھ۔ یہِ گوٚو ییٚتیُک سُہ وِیو، یَپٲرۍ گوٚو سمندر اوٚبرٕ سایڈٕ۔ یُس یہِ جاے چھِ، یہِ چھِ ٹرکی ہُنٛد اَکھ سۄ جاے، ییٚتہِ چاے چھِ نیران، اَوَے چھِ یِم پوٗرٕ یِم سبزار، یِم چھِ چایہِ باغ۔ تہٕ میٛٲنۍ گُزٲرِش چھِ یِہوٚے کٔشیٖرِ ہٕنٛدٮ۪ن نوجوانَن سۭتۍ، کیٛازِکہِ یِم سانہِ ماجہِ، یِم بیٚنہِ چھِ یا یِم سٲنۍ بُزرگ چھِ، یِمَن چھِ تھوڑا زیادٕ آسان سُہ سوسایٹی لُکھ کیٛاہ وَنَن، اگر یِمَن سٔنِس واتہِ نہٕ ماز پھوٚل کِہیٖنۍ، سُہ دِیہِ تانہٕ، سُہ دِیہِ پامہٕ، ملال دٲری پھۄلان۔ مگر یِم جوان چھِ، یِم ہٮ۪کَن اَتھ اَکھ اَصٕل ڈایریکشَن دِتھ، یُس ماز بٲگراونُک خاص طور پٲٹھۍ چھِ۔ وۄنۍ وٲتۍ أسۍ بٔنمِس پورَس پٮ۪ٹھ، ییٚتہِ واریاہ کَم کَٹھ چھِ آسان۔ تِم چھِ کہِ یِم چھِ واریاہ کَم کَران کَٹھ استعمال۔ ژھاوجہِ چھِنہٕ ٹوٹلی استعمالٕے کَران۔ تہٕ مگر وۄنۍ اگر کٲنٛسہِ قۄربان آسان کَرُن، تَتھ خٲطرٕ چھُ آسان تھوٚمُت اَکھ چانس، موقعہٕ لُکَن خٲطرٕ۔ تہٕ اَوَے چھِ آسان واریاہ کَم۔ بیٚیہِ اَکہِ لَٹہِ چھِ میٛٲنۍ گُزٲرِش تۄہہِ سارنٕے سۭتۍ، یُس سُہ قۄربان ماز چھِ، یہِ واتنٲیِو حقدارَن تام، چاہے پَتہٕ تَتھ منٛز سٲنۍ ہمساے ٲسِن، رِشتہٕ دار ٲسِن، تہٕ اَمہِ سۭتۍ پَتہٕ سُہ حدیٖث تہِ پوٗرٕ گژھان، یَتھ منٛز وَنان چھِ ہمساین دِیِو، رِشتہٕ دارَن دِیِو، پانَس رٔٹِو۔ تہٕ تھوڑا شو آف، ملال دٲری، اگر کٲنٛسہِ گژھِ ملال، گٔژھِنۍ ملال، تہٕ مگر مازٕ یوت چھُنہٕ سورُے کینٛہہ، یہِ چھُ آسان اَکھ بدل چیٖز تہِ۔ بیٚیہِ چھِ اَسہِ پٮ۪ٹھ اَکھ ذِمہٕ وٲری، وٕنکیٚس چھِ واریاہ وہرات چھِ، گرم چھِ، یُس قۄربانُک بستہٕ آسان یا یِم اَمیُک ویسٹ آسہِ، تَتھ اَصٕل پٲٹھۍ مینیج کَرُن، اَصٕل پٲٹھۍ ڈِسپوز کَرُن، یُتھ نہٕ باقیَن اِزا واتہِ۔ لُکھ چھِ ژھٕنان پَتہٕ سڑکَن پٮ۪ٹھ سُہ أنٛدرَم ڈیٚمۍ، پَتہٕ چھِ پُلوٗشَن گژھان۔ ییٚکیٛاہ تُہۍ وٕچھِو وٕنکیٚس آرام سان کِتھ کٔنۍ چھِ أکِس جانوَرَس آرام سان اِزا دِنہٕ روٚستُے کھالان یِم گاڑِ منٛز۔ اَکھ ریمپ چھُ بنومُت، آرام سان کھوٚت یہِ جانوَر گاڑِ منٛز، پَتہٕ گنٛڈان أمِس آرام سان رَز تہٕ واتناوان أمِس پَتہٕ پَنُن مکانَس پٮ۪ٹھ، یور أمِس واتُن آسہِ۔ تہٕ اَتھ منٛز چھِ مین چیٖز، یُس جانوَر چھُ، أمِس گژھِ نہٕ زیادٕ اِزا لَگُن کینٛہہ۔ تہٕ أسۍ چھِ کٔشیٖرِ منٛز تُلان تھوٚد، زبردستی کھالان، جانوَر چھِ کھرٛٮ۪کھ کھٮ۪وان، سُہ زخمی گژھان۔ تہٕ یِم چیٖز کرنہٕ خٲطرٕ اَکھ ریمپ چھُ بناوُن، اَکھ پٔٹ چھِ ترٛاوٕنۍ۔ تہٕ یِمَن چیٖز اگر خیال تھاوو، تہٕ اِنشاء اللہ یُس سٲنۍ قۄربٲنی آسہِ، یہِ تہِ گژھِ قبوٗل۔ تہٕ بیٚیہِ یُس اَتھ سوشَل ذِمہٕ وٲری چھےٚ، سۄ تہِ گژھِ اِنشاء اللہ پوٗرٕ۔ تۄہہِ سارنٕے چھُ اَکہِ لَٹہِ بیٚیہِ میٛانہِ طرفہٕ عیٖد مُبارک۔ أسِو، لٔسِو تہٕ عیٖد مَنٲیِو اَصٕل پٲٹھۍ۔ تہٕ بیٚیہِ تھٲیِو یَتھ عیٖذ پٮ۪ٹھ غریٖبَن ہُنٛد اَصٕل پٲٹھۍ خاص طور پر خیال تہٕ بیٚیہِ صفٲیی ہُنٛد تہِ خیال۔ اُمید چھِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت، تہٕ بیٚیہِ اگر تۄہہِ باسان چھُ یَتھ منٛز ہیٚکہِ کٲنٛسہِ میسیج واتنٲوِتھ، تیٚلہِ کٔرِو یہِ ضروٗر شِیر پنٛنٮ۪ن عزیٖزَن سۭتۍ۔ السلام علیکم۔